مےٚ کوٚرُکھ اَکہِ وِزِ اکھ وراثُک مسلہٕ سوال، دوٚپُکھ ہے أمِس ؤنۍ تو أمِس کوٗتاہ واتہِ خانٛدارنہِ. مےٚ باسیٚو یہِ چھُ ایب نارمل مسلہٕ. دوٚپُکھ یَتھ کیاہ دٔلیٖل؟ دوٚپُکھ یہِ ٲس نہ حظ مالنہِ تہٕ سُہ خانٛدار تٔمۍ سُنٛد گُزریو. مےٚ ٲس کٔژ ؤری گٔژھ؟ دوٚپُن 15 ؤری. کٔژ ؤری؟ 15 ؤری گٔے تٔمِس مالنہِ، خانٛدار گُزریو. وۄنۍ وۄنۍ چھِ وَنان ہُمِس کوٗتاہ واتہِ؟ گۄڈٕ پرٛژھا تِہنٛدِس رِشتَس کیاہ واتہِ ہا کَرُن، تَنہٕ پٮ۪ٹھ کَتہِ ٲسۍ تِم. عام لُکَن چھُ اکھ غلط فہمی واریاہ اَصٕل، رٕژ غلط فہمی. بہٕ دَپان اگر دوٗر روٗدۍ واریاہَس کالَس اَتھ چھُ نِکاحَس پیٚوان اَثر، حالانٛکہِ یہِ چھُنہٕ شرعاً صحیح کینٛہہ، یہِ چھِ غلط فہمی. مگر مسلہٕ چھُ أکِس جایہِ چھُ یہِ، سُہ گوٚو یُس اِنسان پَنٕنِس بٲژَس سٕنٛدِس بارَس منٛز کُنہِ چیٖزَس پٮ۪ٹھ قسم کھیٚیہِ، بہٕ گژھٕ نہٕ پَنٕنِس بٲژَس نزدیٖک، تٔمِس چھُ شرح دَپان ژےٚ چھی 4 رٮ۪تھ، ژٕ کر فٲصلہٕ آر یا پار، 4 رٮ۪تھ. اَمہِ منٛز گژھِ اَسہِ نصیٖحت رَٹٕنۍ. أمۍ نفرن چھُ قسم کھیوٚمُت، توتہِ ووٚننَس شریعتن ژےٚ چھی کٔژ رٮ۪تھ. یُس یہِ ؤری واد واریاہ لٔڑکہٕ وٕچھوُکھ تُہۍ خاندرٕکۍ دۄہ آسن نہٕ تِمن تِم خٔزٕر گۄژرِ گٔمژٕ مٔشِد کیٚنٛہہ، تِکیازِ سۄنتَس منٛز گٔژھ نہٕ کٔمی گژھٕنۍ. مگر دٔپِوُس ہے وَلہٕ خانٛدارٮ۪ن کۄن چھا اَنان؟ دَپہِ بہٕ چھُس لۄکچہِ ماجہِ ہُنٛد، 5 ؤرۍ یَن ترٛاوان خانٛدارنہِ أتھۍ پٮ۪ٹھ مالنہِ. وجہ آسہِ یہِ کہِ تِم چھِ دَپان سُہ یِن، بہٕ چھُس نہٕ گژھنہٕ خٲطرٕ تَیار.